السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حمد و ثنا پتہٕ ٲسِن بیش بہا درود و سلام ٹٲٹھِس پیغمبرس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عزیزو، کامیاب تہٕ کامران چھُ سُہ شخص، فلٲحی تہٕ کامیٲبی لبہِ سُہ شخص، ییٚمِس دُنیاہس سۭتۍ سۭتۍ ٲخرت تہِ آسہِ، ییٚمِس دُنیاہس سۭتۍ سۭتۍ یُس شخص اللہ تعالیٰ سٕنٛدِ احکام، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ مبارک طریٖقہٕ اپنٲیِتھ پنٕنۍ زندگی گُزاران چھُ۔ قرآنِ کریٖمس منٛز چھُ اللہ تعالیٰ مومنیٖنن ہٕنٛدۍ صفات تہِ بیان کران۔ سورہ بقرہ کہِ ابتدٲئی آیاتن منٛز، ابتداسے منٛز چھُ اللہ تعالیٰ فرماوان، الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ مومنیٖنن ہٕنٛز یِم صفات بیان چھُ کران کہِ مومن کُس شخص چھُ، مومن ونو کس، ییٚمِس ٲخرتس پٮ۪ٹھ تہِ ایمان آسہِ، ییٚمِس اللہ تعالیٰ سُنٛد خوف پننِس دِلس منٛز آسہِ، یُس تقویٰ تہٕ پرہیزگٲری سان پکان آسہِ، یُس نماز پرن وول آسہِ، اللہ تعالیٰ سٕنٛدۍ احکام، رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدۍ مبارک طریٖقہٕ اپناون وول آسہِ، اور یُس پنُن مال پروردگار سٕنٛز وتہِ منٛز خرٕچ کرن وول آسہِ۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ قرآنِ کریٖمس سورہ مومنونس منٛز مومنیٖنن ہٕنٛدۍ صفات بیان کران۔ قد افلح المؤمنون، کامیاب چھِ تِم مومن۔ اتھ منٛز آو نہٕ یہِ چیٖز وننہٕ کہِ کامیاب چھُ سُہ شخص، نہ، کامیاب چھُ سُہ مومن۔ کُس مومن چھُ کامیاب؟ الذين هم في صلاتهم خاشعون۔ اللہ تعالیٰ چھُ فرماوان کہِ کامیاب تہٕ کامران چھُ سُہ مومن یُس نمازن اندر خشوع تھاون وول آسہِ، یُس نمازِ اندر خشوع آسہِ تھاوان، یعنی کہِ خشوع سان آسہِ یہِ پنٕنۍ نماز ادا کران۔ اور بیٚیہِ کیٛاہ آسہِ؟ اللہ تعالیٰ چھُ فرماوان کہِ فضول، عن اللغو معرضون، یعنی کہِ فضول کتھو نِش، لغو کامیو نِش، لغو کتھو نِش آسہِ پنُن پان بچٲیِتھ تھاوان۔ اللہ تعالیٰ ہن چھُ مومنیٖنن ہٕنٛز صفات واریاہ بیان کٔرمٕژ، مگر یہِ اکھ صفت کرو أسۍ از تہٕ بوزو اَسہِ یہِ صفت، کیازِ واریاہ سٲری ہٮ۪کن نہٕ وٕنکیٚنس بیان گٔژھِتھ کینٛہہ۔ یُس اللہ تعالیٰ چھُ فرماوان، قد افلح المؤمنون الذين هم في صلاتهم خاشعون۔ گویا کہِ مومن، اکھ گوٚو مُسلمان، بیٛاکھ گوٚو مومن۔ ہر مومن چھُ مُسلمان آسان۔ ہر مومن کیٛاہ چھُ آسان؟ مُسلمان۔ لیکن ہر مُسلمان ہیٚکہِ نہٕ مومن ٲسِتھ۔ ہر مُسلمانس منٛز چھُ، مُسلمانس چھُ کانٛہہ نتہٕ کانٛہہ خٲمی آسان۔ یعنی کہِ اکھ شخص چھُ سُہ، ییٚمۍ کلمہٕ پوٚر، ایمان اوٚنُن پروردگارس پٮ۪ٹھ، رسول رحمت صلی اللہ علیہ وسلم زونُن ٲخری پیغمبر۔ بس یوٚتامَتھ تھوٚوُن یہِ چیٖز محدوٗد۔ ییٚمہِ ساتَن رمضان آو، أمۍ پَجہِ نماز۔ ییٚمہِ ساتَن شبِ قدر آیہِ، یہِ لوٚگ شب کرنہِ۔ ییٚمہِ ساتَن شبِ برات آیہِ، یہِ لوٚگ شبِ برات ژھانٛڈنہِ۔ ییٚمہِ ساتَن عیٖد آیہِ، یہِ لوٚگ عیٖد نماز پرنہِ۔ ییٚمہِ ساتَن جمعہُک ٹائم ووت، أمۍ پوٚر جمعہ۔ مگر نمازن منٛز چھُنہٕ پابندی، نمازن اندر چھِ کوتٲہی، نمازن اندر چھِ کمی۔ اور ییٚمہِ ساتہٕ یہِ مارکیٹ درٛاو، أمۍ تُل حلال تہِ، أمۍ تُل حرام تہِ، أمۍ تُل یہِ أمۍ پننٮ۪ن پونٛسن چیٖز ہیوٚت، یہِ تہِ تُلُن، یہِ نہٕ أمۍ پننٮ۪ن پونٛسن ہیوٚت کینٛہہ، بغٲر اجازت یہِ تہِ تُلُن۔ پتہٕ ووٚنُن یہِ چیٖز کہِ کینٛہہ چھُنہٕ پرواے، خۄداے چھُ معاف کرُن۔ گویا کہِ حقس، حلالس تہٕ حرامس چھس نہٕ پہچان۔ مُسلمان چھُ، کلمہٕ گو چھُ، کلمہٕ پرن وول چھُ، مگر حقس تہٕ حلالس تہٕ حرامس چھُس نہٕ پہچان کینٛہہ۔ یہِ چھُ زمیٖندار شخص، أمِس چھُ پننِس زٔمیٖنس سۭتۍ پننِس ہمسایہِ سٕنٛز زٔمیٖن تہِ۔ اتھ چھُ منٛزس یُس یہِ بیرٕ آسان چھُ، یُس منٛزس آڑ بٔنِتھ چھُ آسان، یتھ منٛز فرق چھُ گژھان کہِ ییٚتہِ پٮ۪ٹھ چھُ میون زٔمیٖن، ییٚتہِ پٮ۪ٹھ چھُ میٲنِس ہمسایہِ سُنٛد زٔمیٖن۔ ییٚمہِ ساتہٕ یہِ زٔمیٖندٲری کرنہِ ووٚتھ، یہِ لوٚگ یہِ بیرٕ ژٹنہِ رژھا رژھا ہمسایہِ سٕنٛز آنہٕ یُکنہِ یُکنہِ۔ اور ییٚمہِ ساتہٕ أمِس یہِ پرُژھ آسہِ کہِ ژٕ کیٛازِ چھُکھ یہِ چیٖز کران، کیٛازِ چھُکھ ژٕ یہِ بیرٕ ژٹان؟ أمۍ سُنٛد جواب چھُ آسان، پتہٕ کیٛاہ گوٚو، اکھ رژھا اگر ژٔٹ، پریشٲنی چھَنہٕ کِہیٖنۍ، اللہ تعالیٰ چھُ معاف کرُن۔ گویا کہِ یہِ شخص ہیٚکہِ نہٕ مومِن ٲسِتھ، ییٚمہِ شخصن پننِس ہمسایہِ سُنٛد حق کھٮ۪نُک اوس کوٗشِش کران۔ مثلاً، أمِس چھُ ہمسایہِ سۭتۍ بسان، أمۍ ییٚمہِ ساتہٕ سٮ۪ل دِژ، أمِس ووٚن ہمساین، "ژٕ دِ پننِس منٛز سٮ۪ل، وٕچھ نہٕ میٲنۍ اکھ فُٹ تہِ أڑ فُٹ پانس کُن نِتھ۔" لیکن أمۍ کٔر کٲم، أمۍ زٲنۍ غنیمت موقعہٕ زیوٗن، أمۍ وٕچھ موقعہٕ کہِ ہمسایہِ چھُنہٕ گرِ کِہیٖنۍ۔ أمۍ ییٚمہِ ساتہٕ سٮ۪ل ترٛوو، أمۍ نی أڑ فُٹ، اکھ فُٹ ہمسایہِ سٕنٛز تہِ اندر کُن۔ ییٚلہِ ہمسایہِ آو شامس، دوٚپُتھ، "یہِ کیٛاہ کوٚرُتھ؟" بیٛاکھ شخص آو، دوٚپنس، "یہِ کیٛاہ کوٚرُتھ؟" دوٚپُن، "کینٛہہ چھُنہٕ پرواے، خۄداے چھُ معاف کرن وول۔" پتہٕ کیٛاہ گوٚو؟ گویا کہِ أمِس شخصس کیٛاہ وَنو؟ یہِ چھُنہٕ مومِن، چھُ مُسلمان، مگر مومِن چھُنہٕ۔ کیٛازِ؟ خۄداے خوف چھُس نہٕ۔ بیٛاکھ شخص چھُ سُہ، یُس مارکیٹ درٛاو، یُس مارکیٹس منٛز ژاو سبزی اننہٕ خٲطرٕ، فروٹ اننہٕ خٲطرٕ، أمِس چھُ 50 رۄپیَن یہِ مٮ۪وٕ ہیوٚن، یہِ چھُ دُکاندارس 50 رۄپیہِ دِوان، مےٚ دِ اتھ 50 رۄپیَن کوتاہ مٮ۪وٕ یی، یہِ مٮ۪وٕ دِ مےٚ۔ یہِ چھُنہٕ دَچھِ پھوٚل تُلان کہِ بہٕ وٕچھِ یہِ چھا ژوٚک تہٕ یہِ چھِ مُدٕ۔ یہِ چھُنہٕ کَڑٕ وٲلِس نِش یِم پکوارِ گٔژھِتھ اکھ رَژھ تُلان، یہِ چھا ٹھیٖک، خام چھا کِنہٕ آمژٕ چھُ برابر۔ گویا کہِ یہِ چھُ دپان، اگر مےٚ یہِ چیٖز تُل، یہِ چھُنہٕ میانہِ خٲطرٕ حلال، میانہِ خٲطرٕ چھُ سُے چیٖز حلال، یتھ چیٖزس بہٕ کیٛاہ چھُس دِوان؟ پونٛسہٕ چھُس دِوان۔ یہِ چھُ ییٚمِس شخصس ونو مُسلمانس سۭتۍ سۭتۍ کیٛاہ چھُ یہِ؟ مومِن شخص۔ بیٛاکھ شخص چھُ ییٚمہِ ساتہٕ أمِس یِہے ہمسایس سۭتۍ یِہے بیرٕ معاملہٕ، یہِ زٔمیٖن معاملہٕ چھُ۔ ییٚمہِ ساتہٕ یہِ گژھان چھُ زٔمیٖنس پٮ۪ٹھ، أمۍ وٕچھ بیرٕ چھُ نیٖرِتھ ژٔجمٕژ۔ یہِ چھُ أمِس ہمسایس تہِ انان، پنُن پان تہِ اتہِ کھڑا کران، پتہٕ چھُ آپسی مشورٕ کٔرِتھ ونان، "وَن سا یتھ کیٛاہ کرو، کِتھ پٲٹھۍ کرو یہِ بنٛد؟" پتہٕ سُہ ہوکُن چھا نِوان، یوکُن چھا نِوان، مگر دۄنوَے چھِ رضامند آسان، دۄنوَے چھِ کتھ باتھ کران۔ یہِ چھُ کھۄژان کہِ بہٕ گوٚژھ نہٕ بیٚکہِ سُنٛد حق کھیوٚن۔ گویا کہِ أمِس ونو کہِ ژٕ ہسا چھُکھ مومِن، حقیٖقی مومِن، ژےٚ منٛز کیٛاہ چھُ خۄداے سُنٛد؟ ژےٚ منٛز چھُ اللہ تعالیٰ سُنٛد خوف۔ ہمسایہِ سُنٛد حق کیٛاہ چھُ؟ یہِ چھُ زبردست کھۄژان کہِ ہمسایہِ سُنٛد حق گوٚژھُم نہٕ اورٕ یورٕ گژھُن۔ اگر ہمسایہِ سُنٛد حق اورٕ یورٕ گوٚم، اللہ کل مجھ سے پوچھیں گے۔ اللہ تعالیٰ رٹہِ مےٚ پگاہ، مےٚ چھُ سوالس جواب دیُن پروردگارس برٛونٛہہ کِنۍ، اسی لیے میں کسی کا حق کھانے کے لیے آیا نہیں ہوں۔ ییٚمہِ ساتہٕ یہِ چیٖز کٔرِتھ، یہِ چیٖز سوٗنٛچِتھ دُنیاہس منٛز زندگی گُزاران چھُ، أمِس شخصس چھِ ونان، ژٕ چھُکھ حقیٖقی معنن منٛز کیٛاہ؟ مومِن۔ پانٛژھ ٹایم چھُکھ ژٕ نماز تہِ پران، حلالس تہٕ حرامس چھے پہچان تہِ، لُکہٕ ہُنٛد حق کھٮ۪ن وول چھُکھ نہٕ کینٛہہ، اور نماز یِتھ پٲٹھۍ ژےٚ فرماونہٕ چھُ آمُت، تِتھے پٲٹھۍ چھُکھ ژٕ نماز پران۔ زکاتُک موقعہٕ چھُ آسان، ژٕ چھُکھ صاحبِ نصاب آسان، ژٕ چھُکھ زکات دِوان۔ ژٕ چھُکھ نہٕ بِہمِس مُسلمان سٕنٛدۍ پٲٹھۍ یہِ چیٖز وَنان کہِ وَلہٕ کینٛہہ چھُنہٕ پَرواے، آز دِمو 300، اگر مےٚ 3000 ٲسۍ دِنۍ، نِو ؤری دِمو ہَتھ جورا، اگر 3000 تُلمَس، 5000 تُلمَس، میون مال گوٚژھ کم۔ تو گویا کہِ یہِ چھُنہٕ تیٚلہِ مومِن شخص۔ مومِن شخص چھُ سُہ یُس برابر احکامِ الہیَن منٛز وُتران چھُ۔ مومِن چھُ سُہ یُس حقیٖقی معنن منٛز نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ مُبارک طریٖقہٕ اپناوان چھُ۔ اللہ تعالیٰ چھُ فرماوان، "قد افلح المؤمنون"، کامیاب تہٕ کامران چھُ سُہ شخص، سُہ مومِن، سُہ فلاح گوٚو، فلاح مطلب گوٚو کامیٲبی۔ مگر ییٚمہِ ساتہٕ أسۍ قرآنی اصطلاحاتن منٛز وٕچھان چھِ، اصطلاحس منٛز کہِ فلاح کیٛاہ گوٚو؟ فلاح مطلب گوٚو دنیا کی بھی کامیابی اور آخرت کی بھی کامیابی۔ دونوں جہانوں کی کامیابی اس مومن کے لیے ہے۔ کس میں؟ ان چیزوں میں رکھی گئی ہے۔ یہِ کینٛژھا اَسہِ اللہ تعالیٰ فرماوان چھُ۔ سُہ شخص، سُہ مومن یُس نماز پران چھُ، مگر خشوع سان پران چھُ۔ خشوع سان پران، نماز چھُ پران، مگر خشوع سان چھُ پران۔ مُسلمان چھُ، زٕ مُسلمان آیہِ، ہُہ تہِ چھُ مُسلمان، یہِ تہِ چھُ کلمہٕ گوٚو تہٕ یہِ تہِ چھُ کلمہٕ گوٚو، یہِ چھُ نماز پران، یہِ تہِ چھُ نماز پران، مگر ییٚمہِ سٕنٛز نمازِ آو وننہٕ کہِ چٲنۍ نماز چھَنہٕ خشوع سان نماز، ییٚمِس آو وننہٕ کہِ ژٕ چھُکھ نماز پران، مگر پران چھُکھ خشوع سان، ژٕ چھُکھ مومنیٖنن ہٕنٛدِس فہرستس منٛز شامل۔ یہِ خشوع کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ أسۍ نماز پران چھُ، سانٮ۪ن نمازن ہُنٛد حال، اللہ تعالیٰ کٔرِن معاف، اَسہِ چھُ پتہ سانٮ۪ن نمازن ہٕنٛز کۄس حالت چھِ آسان۔ ہم نماز پڑھتے ہیں، ہم نمازی بھی ہیں۔ أسۍ چھِ قرآن پرن وٲلۍ، مگر پتہٕ نہٕ پران کیٛاہ۔ أسۍ چھِ نماز پران، پتہٕ نہٕ پران کیٛاہ۔ ییٚمہِ ساتہٕ أسۍ نماز پران چھُ، سون جسم چھُ آسان مسجد شریفس منٛز، مگر دماغ آسان کتہِ؟ بازرس نژان۔ سُہ اوس امام صٲبس أکِس ییٚلہِ نماز ییٚلہِ امام صٲبن پرنایہِ، پتہٕ کِنۍ ووتُس نفرا اکھ، پتہٕ کِنۍ گوٚو ہنگام، شور ہنگام گوٚو، کینٛژو دوٚپُکھ ترٛیٚیہِ پرِ، کینٛژو دوٚپُکھ ژور پرِ۔ پتہٕ ووت نفرا اکھ، دوٚپنکھ، بہٕ وَنمو، اَسہِ پَزِ ترٛےٚ رکٲژ، اَسہِ پَزِ نہٕ ژور رکٲژ۔ دوٚپمَس، ژٕ کِتھ پٲٹھۍ چھُکھ وَنان ترٛےٚ رکٲژ پَزِ اَسہِ ژور؟ دوٚپنَس، مےٚ چھُ ژور دُکان، ژورَن دُکانَن چھُس بہٕ ہر ٹایمہٕ کران، ژورَن رکٲژَن منٛز چھُس بہٕ ژورَن دُکانَن کران حساب۔ مےٚ آو وٕنۍ ترٛٮ۪نٕے دُکانَن حساب۔ اَمیُک مطلب گوٚو، اَسہِ چھُ پَرِمٕژ ترٛےٚ رکٲژ، اَکھ رکٲژ کیٛاہ گٔے؟ مِس، اَکھ رکٲژ چھُٹے۔ مطلب، یہ ہماری نمازوں کا حال ہے۔ ہے بھی، أسۍ ییٚلہِ نماز چھِ پران، سون دماغ کتہِ چھُ آسان؟ خبر کپٲرۍ چھُ آسان، نژان چھُ آسان۔ اور جب ہم نماز پڑھتے ہیں، اللہ اکبر، اس کا مطلب ہم نے دنیا کو پیچھے چھوڑ دیا۔ وۄنۍ چھِ أسۍ کٔمِس سۭتۍ تعلق جوڑان؟ پننِس عرشہِ وٲلِس خۄدایَس سۭتۍ۔ عبادت، یہِ چھِ نماز، چھُ سۄ بدنی عبادت، یُس أسۍ اللہ تعالیٰ ہس سۭتۍ پنُن تعلق مضبوٗط جوڑان چھِ، أسۍ چھِ ہم کلام گژھان پننِس پروردگارس سۭتۍ۔ توے آو فرمانہٕ کہِ مُسلمان سٕنٛز معراج چھِ الصلاۃ معراج المؤمنین، نماز چھِ مومنیٖنن ہُنٛد معراج۔ ییٚمہِ ساتہٕ أسۍ نماز چھِ پران، اللہ اکبر، ییٚلہِ أسۍ اَتھٕ چھِ گنٛڈان، گۄڈٕنیتھٕے ژوٚل ذہن، ژایہِ بازرس منٛز، دُکانس منٛز، ہۄپٲرۍ یپٲرۍ۔ نمبر 2 چھُنہٕ پتہٕے آسان، یہِ چھُ گۄڈٕ یپٲرۍ کشان، گۄڈٕ یپٲرۍ کشان، گۄڈٕ تُلہِ ٹوٗپۍ تھوٚد، دِیہِ یتھ کشر کشُن۔ اور اتھ چھِنہٕ ونان خشوع۔ خشوع چھِ ونان لفظِ خشوع یُس قرآنِ پاکن بیان کوٚر۔ لفظِ خشوعُک مطلب گوٚو کہِ اَسہِ چھُ پنُن جسم جُکاوُن پروردگارس بٕتھِ۔ پنُن جسم کیٛاہ چھُ کرُن؟ ظٲہری طور تہِ چھُ اَسہِ پنُن پان جُکاوُن پننِس پروردگارس بٕتھِ۔ اور فقہاء کرام چھِ لیکھان کہِ اگر ہسا اکھ شخص ییٚمہِ ساتہٕ نماز پرِ اور تِژھ حرکت، یعنی کہِ عملِ کثیر اگر أمِس گژھان چھُ، یعنی کہِ دۄیو اتھو یُس کٲم کرنہٕ یی، مثلاً ٹوٗپۍ چھِ کلس پٮ۪ٹھ، نماز چھِ گٔنٛڈمٕژ، دۄیو اتھو تُلہٕ بہٕ یہِ ٹوٗپۍ، لاگہٕ بہٕ یہِ ٹوٗپۍ، کرٕ بہٕ سیوٚد برابر چھا۔ نماز چھُ لٲگِتھ، وۄنۍ چھُس بہٕ کالر کران سیوٚد، کالر چھا برابر دۄیو اتھو۔ نفر ییٚلہِ آو، أمِس چھُ نظر پٮ۪وان، أمِس چھُ باسان کہِ یہِ نہ چھےٚ نماز پران، یہِ چھُنہٕ نماز پران کینٛہہ، ییٚلہِ زن کہِ یہِ چھِ نمازِ منٛز آسان یِم چیٖز، یِم حرکژ کران۔ فقہاء کرام چھِ لیکھان کہ اس کی نماز کیا ہو گئی؟ فاسد ہو گئی، اس کی نماز ٹوٹ گئی۔ یا سُہ کٲم کرٕنۍ یتھ کامہِ منٛز أسۍ، یعنی کہِ تیٖتِس ٹایمس منٛز پنُن پان ہلاوُن، اورٕ یورٕ، اکہِ سایڈٕ کشُن، بیٚکہِ سایڈٕ کشُن، اور تیٖتِس ٹایمس منٛز یتھ ٹایمس یہِ سبحان ربی الاعلیٰ پران چھُ، اور ترٛیٚیہِ لٹہِ اگر یہِ حرکت، یِژھ حرکت یِتھ پٲٹھۍ کران چھُ قیامس منٛز، نمازِ دوران کران چھُ، فقہاء کرام چھُ لیکھان کہ اس کی نماز کیا ہو گئی؟ فاسد ہو گئی، اس کی نماز ٹوٹ گئی۔ اللہ تعالیٰ بچٲیِن تہنٛزن تہٕ میانہِ نمازن ہُنٛد۔ ہماری نمازوں کا کیا حال ہے؟ أسۍ چھِ آسان نماز پران، امام صٲبس پتہٕ کِنۍ اقتدا تہِ، مگر صحیح چھُنہٕ سُہ نماز کینٛہہ، خشوع نہیں ہے اس میں۔ اس کا مطلب، اگر میانہِ نماز منٛز خشوع چھنہٕ کِہیٖنۍ، تیٚلہِ چھُ میٲنِس ایٖمانس منٛز وُنہِ کمزوری۔ بہٕ چھُس نہٕ تیٚلہِ صحیح معنن منٛز وُنہِ کیٛاہ بنیومُت؟ مومن کینٛہہ۔ بہٕ چھُس نہٕ مومن بنیومُت کینٛہہ۔ مےٚ چھُ کوٗشش کرُن پنُن پان مومن بناونٕچ۔ اسی لیے یِم صفات مُسلمانس منٛز گژھن آسٕنۍ، یِم مُسلمانس آسٕنۍ گژھن یِم صفات أکِس مومنس اندر، یہِ چھُ ہر کلمہٕ گوس کوٗشش کرٕنۍ پانس اندر یِم صفات اننٕچ، پانس اندر یِم صفات اننٕچ چھِ کوٗشش کرٕنۍ۔ نمازِ علاوٕ ترٛاوو أسۍ نظر، ییٚمہِ ساتہٕ سٲنۍ موج بیٚنہِ گژھان چھُ مارکیٹ، یہ بھی حال ہے۔ سانٮ۪ن دُعن کیٛازِ چھُنہٕ اثر کینٛہہ؟ أسۍ ییٚلہِ نماز چھِ پران، اثر کیٛازِ چھُنہٕ کینٛہہ؟ سانہِ ماجہِ بیٚنہِ چھِ اکثر ییٚلہِ گژھان مارکیٹ، مرد حضرات تہِ، ماجہِ بیٚنہِ کھالو نہٕ قصوٗر، ہر کانٛہہ چھُ اتھ منٛز مُلوث۔ ییٚلہِ مارکیٹ گژھان چھُ، یُس بہٕ وُنی اوسُس عرض کران، پتہٕ ییٚمہِ ساتہٕ أمِس کانٛہہ چیٖز ہیوٚن آسہِ، مثلاً أمِس چھُ گژھُن مٮ۪وٕ وٲلِس نِش مٮ۪وٕ ہیوٚن، أمِس چھِ ہیٚنۍ خربوز۔ کیٛاہ چھِس ہیٚنۍ؟ یاد تھٲیزیو۔ کیٛاہ چھِس ہیٚنۍ؟ خربوز ہیٚنۍ۔ یہِ چھُ وَنان أمِس، مےٚ دِ حظ خربوزَس 2 کِلوٗ۔ یہِ چھُ تولان خربوز، یَپٲرۍ چھُ یہِ ترٛفلہِ نِوان دَچھ کھٮ۪تھ۔ کیٛاہ چھُ نِوان؟ ترٛفلہِ دَچھ۔ یہِ اوس نماز پَرَن وول، یہِ اوس قرآن تہِ پَران، تہجد پَران، مگر یٔڈ منٛز کیٛاہ وول أمۍ؟ حرام وول۔ اس کا مطلب یہ ہے کہ یہِ کینٛژھا یہِ نماز پران چھُ، دعا کران چھُ، تتھ منٛز چھُنہٕ اثر۔ أمِس خٲطرٕ چھُ خربوزس 2 کِلوٗ حلال، یتھ یہِ پونٛسہٕ دِیہِ، نہٕ کہِ دَچھ۔ یُس موج بیٚنہِ، مرد حضرات، ییٚلہِ أسۍ مارکیٹ گژھان چھُ، یہِ چھُ اکھ چیٖز آسان أمِس ہیوٚن، یہِ چھُ بیٛاکھ چیٖز تُلان، کھٮ۪وان، یہِ چھا ژوٚک کِنہٕ یہِ چھُ مُضر، ادٕ مےٚ اوس تیٚلہِ نیُن، نہ وۄنۍ نِمہٕ نہٕ کینٛہہ۔ گویا کہ یہ جو آپ نے اس کی اجازت کے بغیر اٹھایا ہے، اس سے اجازت طلب نہیں کی، اس سے اجازت نہیں مانگی آپ نے، اور آپ نے لے لیا، اپنے پیٹ میں آپ نے بھرا، گویا کہ آپ نے جہنم کا آگ اپنے پیٹ میں بھر لیا۔ ژےٚ کھیوٚوُتھ حرام۔ تَمہِ پتہٕ چھُ گِلہٕ شِکوہ، میون خۄداے چھُنہٕ میون بوزان کینٛہہ۔ تہٕ صحیح معنن منٛز چھُ اَسہِ مومن بننٕچ کرٕنۍ کوٗشِش۔ میانیو ٹاٹھیو، تو اسی لیے دوٚیِم کتھ چھُ یہِ چیٖز کہِ ییٚمہِ ساتن ہر شخص، ہر ذمہ دارس چھُ ہر چیٖزُک خیال تھاوُن، ہر مُسلمانس چھُ ہر چیٖزُک خیال تھاوُن۔ اور ییٚمہِ ساتن أکِس مردس پٮ۪ٹھ ذمہ دٲری پٮ۪وان چھُ، ہر ذمہ دار کے لیے ضروری ہے کہ وہ حضرت عمر فاروق رضی اللہ تعالی عنہ کی مبارک زندگی کو پڑھے۔ اَسہِ چھُ ضروٗرت تِمٕچ پرنٕچ کہِ تِمو کۭژاہ چھِ ذمہ دٲری نِبٲومٕژ۔ یہ بھی ہے کہ جب ہم ان چیزوں کو پڑھیں گے، ییٚلہِ أسۍ یِم چیٖز پرو، یِم چیٖز اپناوو، یِمن چیٖزن پٮ۪ٹھ پنُن پان پکناوو، تو اس کے بعد ہی ہم حقیقی معنی میں مومن بن سکتے ہیں۔ اور عمر فاروق رضی اللہ تعالیٰ عنہ چھُ سُہ عظیم، عظیم حکمران، عظیم خلیفہ ثانی اوس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ مگر عمر فاروق رضی اللہ تعالیٰ عنہ نے اپنے خلافت میں کسی کے ساتھ زیادتی نہیں کی، لوگوں کو بھی سکھایا کہ کیا کچھ کرنا ہے۔ ییٚمہِ ساتہٕ عمر فاروق رضی اللہ تعالیٰ عنہ خط لیوٚکھ، پتہٕ سوٗزُکھ یِم مختلف صوٗبن منٛز گورنر مقرر ٲسۍ آمٕتۍ کرنہٕ۔ پتہٕ لیوٚکھُکھ اتھ خطس منٛز، کیٛاہ لیوٚکھُکھ؟ نمازِ ہٕنٛدِس بارس منٛز۔ یِمن سوٗزُکھ یہِ خط۔ اتھ خطس منٛز کیٛاہ اوس لیکھِتھ؟ میرے نزدیک آپ کے کاموں میں سب سے جو اہم ہے وہ نماز ہے۔ جس نے نماز کی حفاظت کی، گویا کہ اس نے دین کی حفاظت کی۔ جس نے نماز کو ضائع کیا اور اس نماز کو ضائع کرنے سے اور بھی چیزیں ضائع ہو سکتی ہیں، اور بھی چیزیں ضائع ہو جاتی ہیں۔ یہِ چھُ امام مالک علیہ رحمہ پننہِ کتابہِ اندر، موطاہس اندر یِم الفاظ نقل کران۔ عمر فاروق رضی اللہ تعالیٰ عنہ ہُنٛد حٮ۪س اوس یِمن یہِ دیُن، وٕچھنہٕ تہٕ یہِ زٲنِو کہِ اَسہِ آیہِ ذمہ دٲری، اَسہِ آیہِ یہِ ذمہ دٲری اور أسۍ چھِ لُکن ہٕنٛز حق ادٲیی کران۔ أسۍ بنو شاید مومن امی سۭتۍ؟ نہ، جب تک نہ آپ نماز پڑھو گے، ہر چیز کو نہیں اپناؤ گے، تب تک آپ مومن نہیں کہلاؤ گے۔ از چھُکھ ژٕ حکمران، ژٕ چھُکھ گورنر آمُت مقرر کرنہٕ، ژٕ آوُکھ صدر مقرر کرنہٕ، ژٕ آوُکھ پریزیڈنٹ مقرر کرنہٕ۔ وٕچھ نہٕ ژٕ ونکھ، ژٕ آوُکھ بیت المالُک صدر، ژٕ آوُکھ بیت المالُک زیُٹھ، ژےٚ آیہِ بیت المال حوالہٕ کرنہٕ۔ وٕچھُکھ ژٕ غریٖبس اتھٕ روٚٹ کران۔ وٕچھ نہ ژٕ یہِ زانکھ کہِ غریٖبس اتھٕ روٚٹ کرنہٕ سۭتی چھُ شاید بہٕ بنہٕ مومن؟ نہ، دوسری چیزیں بھی ہیں جن چیزوں کی آپ کو اتباع کرنی ہے، جن چیزوں کی کیا کرنی ہے؟ اتباع آپ کو کرنی ہے۔ یہِ گٔے ہیٚچھنٲیِتھ اَسہِ حضرت عمر فاروق رضی اللہ تعالیٰ۔ اور عمر فاروق، اس کے علاوہ ہم جب دیکھتے ہیں، عمر فاروق رضی اللہ تعالیٰ عنہ کِتھ پٲٹھۍ ہیٚچھنو عدل کرُن، کِتھ پٲٹھۍ ہیٚچھنو انصاف کرُن، مسلمانوں کے ساتھ ان کا کیا رویہ تھا، غیر مسلموں کے ساتھ ان کا کیا رویہ تھا، غریبن سۭتۍ کیا رویہ اوس، یتیمن سۭتۍ کیا رویہ اوس۔ ہر چیز پڑھنے کے قابل ہے، پڑھنے کی ضرورت ہے ہمیں، اور اس کے بعد ہمیں ان چیزوں پہ چلنے کی ضرورت ہے، تیٚلی ہٮ۪کو أسۍ صحیح معنن منٛز مومن بٔنِتھ۔ جیسے حال ہی میں آپ نے دیکھا ہوگا کہ عمر فاروق رضی اللہ تعالیٰ عنہ کُس عدل چھُ کوٚرمُت اَسہِ، کِتھ پٲٹھۍ ہیٚچھنو اَسہِ مُسلمانس تہٕ غٲر مُسلمس سۭتۍ، کِتھ پٲٹھۍ چھُ اَسہِ یِمن سۭتۍ کُس رویہ چھُ اَسہِ کرُن۔ جیسے حال ہی میں آپ نے دیکھا ہوگا کہ حالات کتنے خراب ہو چکے ہیں، حالات کوٚت چھِ وٲتمٕتۍ کہ ایک شخص یہ کہے کہ میں نے کچھ حرف پڑھ لیا، اب میں شاید مومن ہو گیا، وۄنۍ بنیوس بہٕ شاید مومن۔ نہ، جیسے آپ نے دیکھا ہوگا، یُس سٲنۍ یتھ وادی اندر، ہماری اس وادی کے اندر جو حرکت ہوئی ہے، یُس یعنی کہ یُس اٹیک آو کرنہٕ، گوٚو نا، یہِ سارنٕے چھُ ذہنن منٛز یہِ چیٖز۔ لیکن وہ کیا تھا؟ کیا اسلام ان چیزوں کو قبول کرتا ہے؟ اسلام نے ان چیزوں کو کبھی قبول نہیں کیا ہے۔ ایسے لوگوں کو مومن نہیں کہا جاتا ہے، ایسے لوگوں کو مومن نہیں کہا جاتا ہے۔ یہ بزدلانہ حرکت ہے۔ یعنی کہ کتنی ساری عورتوں کو بیوہ کر دیا۔ کیا اسلام نے یہ ہمیں تعلیم دی ہے کہ آپ عورتوں کو بیوہ کرو، دھڑا دھڑ مار کے ان کو بیوہ کرو، دھڑا دھڑ مار کے بچوں کو یتیم کرو؟ اسلام اس چیز کی ہمیں پیروی کرنے نہیں دیتا ہے۔ اسلام اس چیز کا نام نہیں ہے۔ اسلام نام ہے امن کا۔ اسلام چاہتا ہے امن، اسلام چاہتا ہے سلامتی، اسلام اتحاد چاہتا ہے، اتفاق چاہتا ہے، نہ کہ نفاق چاہتا ہے۔ اور کوئی کسی سے کہے کہ آؤ بھائی میرا یہ کام کرو، نہیں کرے تو اس کو مارا جائے، یہ اسلام نہیں ہے۔ کسی سے کہا جائے بھائی آپ کلمہ پڑھو، وہ کلمہ نہیں پڑھے گا تو اس کو مارا جائے گا۔ جو بھی ہو، یا غیر مسلم کسی شخص کو کہے بھائی آپ ہمارے مذہب میں داخل ہو جاؤ، وہ نہیں ہو جائے گا، کیا غیر مسلم کو یہ اتھارٹی ہے کہ وہ اس کو مارے؟ نہیں۔ اسلام اس چیز کا ہمیں درس نہیں دیتا ہے۔ آپ کا کام ہے بولنا، آپ کا کام ہے بات پہنچانا۔ ہدایت اللہ کے ہاتھ میں ہے۔ آپ کون ہیں سختی کرنے والے، تکلیف دینے والے، عذاب دینے والے؟ ایسے لوگ جو ہوتے ہیں، یہ اپنے آپ کو اگرچہ مومن کہتے ہیں، لیکن مومن ہوتے نہیں ہیں۔ یہ فساد فی الارض پھیلانے والے ہوتے ہیں۔ یہ شرپسند، یہ بزدلانہ حرکت کرنے والے، ان کو دین کا کوئی فہم نہیں ہوتا ہے، ان کا کوئی مذہب ہوتا نہیں ہے، نہ یہ مسلمان ہو سکتے ہیں۔ اور کیونکہ اگر یہ مسلمان ہوتے، صحیح معنی میں مومن ہوتے، مسلمان ہوتے، تو ایسی حرکتیں کبھی مسلمان نہیں کرتا۔ کیونکہ قرآن پاک نے سب سے پہلے ہی اعلان کیا ہے، جس کسی نے کسی کو قتل کیا ہے، فَكَأَنَّمَا قَتَلَ النَّاسَ جَمِيعًا۔ جس کسی نے کسی کا خون کیا، اس نے ایک انسان کا خون نہیں کیا، اس نے کیا کیا؟ اس نے پوری انسانیت کا خون کیا ہے۔ تو اسی لیے ایسی چیزوں کو اسلام نے نہ کبھی قبول کیا ہے، نہ آگے جا کر قبول کرے گا۔ اسلام امن چاہتا ہے۔ تو عزیزو، یُس چیٖز بہٕ عرض اوسُس کران کہ مومن ہیٚکہِ نہٕ انسان یِمو چیٖزو سۭتۍ بٔنِتھ۔ مومن بننے کے لیے ہمیں ہر چیز کو پڑھنا پڑے گا، اللہ کے احکاموں کو بجا لانا ہے، نبی علیہ الصلوۃ والسلام کے مبارک طریقوں کو اپنانا ہے، اور خلفائے راشدین نے کس طرح پھر زندگی گزاری ہے، ان کی حیاتی زندگی کو ہمیں پڑھنا ہے۔ عمر فاروق رضی اللہ تعالیٰ عنہ نے کس طرح عدل و انصاف قائم کیا، ان ہر چیز کو ہمیں پڑھنے کی ضرورت ہے۔ تیٚلی ہٮ۪کو أسۍ کیٛاہ بٔنِتھ؟ مُسلمانس سۭتۍ سۭتۍ مومن تہِ۔ ہم مسلمان سب ہیں، مگر کتامَتھ چھُ کمی کوتاہی، بہٕ چھُس نہٕ وُنہِ مومن ہٮ۪کان بٔنِتھ۔ مومن بننہٕ خٲطرٕ چھُ انسانس منٛز یِم صفات گژھن آسٕنۍ، یُس مےٚ اکھ صفت فی الحال بیان کوٚر، آگے جا کر انشاءاللہ اور صفات بھی بیان کریں گے۔ یہِ چھُ طویل تشریح چھُ اتھ، اور اتھ منٛز چھُ بیٚیہِ تہِ کینٛہہ صفات بیان کٔرمٕتۍ قرآن پاکن۔ فی الحال کوٚر مےٚ یُتُے عرض، قد افلح المؤمنون الذين هم في صلاتهم خاشعون، یعنی کہ کامیابی تہٕ فلاحی لبہِ سُہ مومن یُس کیٛاہ کرِ؟ جو نماز کے اندر خشوع لاتا ہے، جو خشوع کے ساتھ نماز کو پڑھتا ہے۔ باقی بھی چیزیں ہیں، باقی بھی صفات ہیں، انشاءاللہ تِم کرو آگے جا کر آئندہ، بتائیں گے انشاءاللہ۔ اور کوشش آسو کران، یہِ کینٛژھا بوزو، یہِ کینٛژھا بوزان چھِ، یہِ کینٛژھا سانٮ۪ن کنن گژھان چھِ، کوشش چھِ کرٕنۍ یِم چیٖز عملاونٕچ۔ جمعہ دۄہ اگر أسۍ 10 کتھٕ چھِ بوزان، کٔژ کتھٕ چھِ بوزان؟ 10 کتھٕ چھِ بوزان۔ اگر أکِس جمعہس دۄنٕے کتھن پٮ۪ٹھ عمل گژھِ، بہتر زیادہ ہے، مطلب کافی ہے وہ ہمارے لیے۔ اگر 10و منٛز دۄنٕے کتھن پٮ۪ٹھ کیٛاہ گژھِ؟ عمل۔ جیسے آج ہم نے سنا ہے کہ مومنہٕ سٕنٛدۍ صفات کیٛاہ گژھِ آسٕنۍ۔ ییٚمہِ ساتہٕ أسۍ نماز پرو، اَسہِ چھُنہٕ اورٕ یورٕ ہِلُن، اَسہِ چھُنہٕ اورٕ یورٕ نژُن کینٛہہ، اَسہِ چھُ أکسٕے جایہِ بِہُن۔ اَسہِ چھُنہٕ ہِلُن کینٛہہ، اَسہِ چھُنہٕ گۄڈٕ یِوان کپرس لَمُن، گۄڈٕ یِمن کپرس لَمُن، گۄڈٕ ٹوپہِ لَمُن، نہ، اَسہِ اندر گژھِ خشوع خضوع آسُن۔ اور بیٚیہِ کیٛاہ چیٖز گژھٕنۍ؟ خٲلی نمازے یوت نہٕ کینٛہہ، نیٚبرِم یِم معاملات چھُ، أکِس بیٚکِس سۭتۍ یُس معاملہٕ چھُ، اسلام کیٛاہ چھُ اَسہِ، کَمہِ چیٖزُک درس چھُ اَسہِ دِوان، تِم چیٖز چھِ اپناونٕچ ضروٗرت۔ بیٛاکھ کٔر مےٚ لاسٹ کَتھ اکھ عرض، کہِ ییٚمہِ ساتہٕ أسۍ مارکیٹ گژھو، کانٛہہ چیٖز ہٮ۪مو، ماجٮ۪ن بیٚنٮ۪ن تہِ گژھِ یہِ چیٖز وَنُن کہِ تۄہہِ پٮ۪ٹھ نہ چھُنہٕ یہِ چیٖز حلال، تَوَے نہ چھُنہٕ سٲنِس دُعاہَس اثرا وثرا گژھان۔ کیٛازِ اگر تۄہہِ 50 ہُنٛد چیٖز ہیوٚتوٕ، تۄہہِ دیُتنو دُکاندارَن یہِ 50 رۄپیَن تُلِتھ، مگر بیٚکہِ اَنہٕ مٔنٛدِس بِچارَس 10 رۄپیَن ہُنٛد چیٖز تُلِتھ، یہِ چھُنہٕ ژےٚ پٮ۪ٹھ حلال کینٛہہ، یہِ چھُکھ ژٕ پننہِ یَتھ یٔڈ منٛز کیٛاہ والان؟ جہنمُک نار۔ اور اللہ تعالیٰ ہَس کُن کَرو دُعا، دَس رۄبا، اَسہِ سارنٕے کر حفاظت۔